السلام علیکم ورحمۃ اللہ۔ یہِ ویڈیو چھُ زیادٕ سے زیادٕ شیئر کرُن۔ اوٚن گام بیٖروٗ پٮ۪ٹھ چھُ اکھ بُرٕ خبر وٕنکیٚنَس برونٛہہ کُنَتھ یِوان۔ دَپان ہسا اَتہِ چھُ فاضل ناوُک اکھ بوے سون، یُس ہسا مِسِنگ چھُ سوپور دارالعلوم پٮ۪ٹھ حظ۔ دَپان یہِ ہسا چھُ حافظ کلام اللہ۔ تو پٔتمیو ترٛیٚیو دۄہو پٮ۪ٹھ چھُ یہِ مِسِنگ۔ اگر تۄہہِ منٛز کٲنٛسہِ تہِ أمِس مُتعلِق کانٛہہ تہِ زانکٲری میلہِ، سُہ کٔرۍزیو یَتھ نمبرَس پٮ۪ٹھ حظ کال۔ مزید کیٛاہ چھِ أمۍ سٕنٛدۍ گَرِکۍ وَنان، سُہ زانو یَتھ ویڈیوَس منٛز۔ ؤلِو پٔکِو وٕچھِو یہِ ویڈیو۔ تہٕ بیٚیہِ کٔرۍزیو یہِ ویڈیو مہربٲنی تہٕ مہربٲنی کٔرِتھ شیئر۔ بیٚیہِ اگر کٲنٛسہِ تہِ آسہِ اَتھ مُتعلِق کانٛہہ تہِ زانکٲری میلیمٕژ، سُہ کٔرۍزیو مہربٲنی کٔرِتھ یَتھ نمبرَس پٮ۪ٹھ حظ کال۔ السلام علیکم۔ مےٚ حظ چھُ بَچہٕ گوٚمُت مِسِنگ۔ مےٚ نہ حظ چھَنہٕ پَیی آز ترٛٮ۪ن دۄہَن ہٕنٛز، بہٕ حظ چھَس گٔمٕژ پاگل۔ مےٚ حظ چھِ لۄکٕٹۍ لۄکٕٹۍ بَچہٕ، مےٚ حظ اوس سہارٕ أمۍ سٕے بَچہٕ سُنٛد۔ مےٚ دیٖتَن خۄداے سٕنٛدِ پاسہٕ بَچہٕ پَنُن واپَس۔ خۄدا تہٕ رسوٗلَن ما ؤسِل، مےٚ دیٖتو اِنفارمیشَن أمِس بَچہٕ سٕنٛز، مےٚ گوٚژھ بَچہٕ نیرُن واپَس۔ خۄدا تہٕ رسوٗلَن ما ؤسِل، مےٚ دیٖتَن پَنُن بَچہٕ واپَس۔ بہٕ چھَس گٔمٕژ پاگل أمِس بَچہٕ سٕنٛدِ دادِ۔ مےٚ چھُنہٕ أمِس وَرٲے سہارَے کانٛہہ۔ مےٚ دیٖتو خۄداے سٕنٛدِ پاسہٕ یہِ بَچہٕ واپَس، بہٕ کیٛاہ کَرٕ أمِس وَرٲے؟ أمِس حظ چھَم بیٚیہِ بَچہٕ زٕ، سُہ حظ نیوٗم دارالعلوم پٮ۪ٹھ، تِمو بَچاو پانَس۔ مےٚ نہ حظ چھَنہٕ پانَس پَیی سُہ کوٚت چھُ گوٚمُت۔ مےٚ دیٖتو خۄداے سٕنٛدِ پاسہٕ بَچہٕ پَنُن واپَس۔ میٛانہِ خۄدایا، مےٚ دِتَن پَنُن نیٚچوٗ واپَس۔ مےٚ دِتَے اَتھ کُنہِ نیٚچوٗ، میٛانہِ خۄدایا۔ میٛانہِ خۄدایا، مےٚ دِتَن فاضلہٕ پَنُن واپَس۔ فاضلہ، ییٚتہِ ژٕ چھُکھ، تَتہِ دیٖتہ فاضلاوُن مےٚ زوٗبا مَرٕے۔ میٛانہِ گوٚبرا بہٕ مَرٕے، مےٚ ییٖتہ گَرٕ فاضلہ۔ موج